بٔڑۍ بانہٕ نٔٹۍ ٲسۍ کَران مَٹھ ٲسۍ بَناوان لیٚجہِ ٲسۍ بَناوان تَمام چیٖز نٔٹۍ ٲسۍ بَناوان پَتہٕ ٲسۍ سَران آب تِمَن منٛز مِثال برونٛہہ سُنال برونٛٹھ 40-50 ؤری دٔلیٖل یِم ٲسۍ سَران آب پَتہٕ نَٹٮ۪ن منٛز ٲسۍ سَران مَٹَن منٛز ٲسۍ بیول ہٮ۪وان توٚملہٕ خٲطرٕ ٲسۍ بٔڑۍ مَٹھ نِوان اوس سورُے لیٚجہِ ٲسۍ بَناوان تِمَن منٛز ٲسۍ سیُن رَنان خاندَر وٲلۍ ٲسۍ نِوان بَجہِ دیگہٕ تِمَن منٛز ٲسۍ رَنان وُلہِ پٮ۪ٹھ وازوان ٲسۍ رَنان خاندَر والہِ تِم ٲسۍ رَنان سیُن تَتھ منٛز اَڑٮ۪ن منٛز ٲسۍ رَنان بَتہٕ اَڑٮ۪ن منٛز سیُن سُہ بَناو بہٕ برونٛٹھ اَتھ برونٛٹھ 70-80 ؤری دٔلیٖل مِثال ٲسۍ مےٚ اوس مول وَنان دوٚپُن اَسہِ کرٛاوُن ٲسۍ نِوان سارنٕے یہِ ہَسا یہِ بانہٕ یِمَن اوس خاندَر آسان تِم ٲسۍ کَران کٲم تِم ٲسۍ گۄڈٕ کرٛاوَس دِوان سَے دَپان ٲسۍ اَسہِ تھٲیزِ پھَلٲنۍ ڈیٹَس پٮ۪ٹھ یہِ ہَسا اَسہِ لیٚجہِ ہَتھ تھٲیزِ یہِ ہَسا تٲتھۍ 50 تھٲیزِ یہِ تھٲیزِ ہُہ تھٲیزِ ڈُلۍ تھٲیزِ کیٛاہ تانۍ تھٲیزِ زامہٕ دۄد خٲطرٕ اوس برونٛہہ پَکان یی پَتہٕ حظ ییٚلہِ پٮ۪ٹھ أمۍ مِس آیہِ سِٹیٖل آو ترٛام آو بہٕ چھُس وَنان اَمچی دٔلیٖل مِثال یِم ترٛام آو یہِ آو پَتہٕ گوٚو یَتھ وارٕ وارٕ گوٚو یَتھ پھَٹہِ والی آیہِ تہٕ یِمو دوٚپ یہِ ہسا یہِ مےٚ آیہِ ژٲنٛگِس 5,000-8,000 سَے مےٚ دوٚپُس یہِ ہسا یہِ ٲش کٔرِتھ کیٚنٛہہ چھُنہٕ پَرواے بہٕ دِمہٕ بَنٲوِتھ کیٛازِ برونٛہہ ٲس نہٕ مِثال ییٚتٮ۪تھ ٲسۍ مِثال آز برونٛٹھ 20 ؤری ٲسۍ 25 ؤری بَٹہٕ بٲے ٲسۍ ییٚتہِ آسان تِمن تہِ ٲسۍ ہیرَس پٮ۪ٹھ لگان دٲنۍ وَٹُک اوس تِمن لگان مگر یہِ ہسا ییٚتہِ پٮ۪ٹھ وۄنۍ پَتہٕ حالات خراب گٔے تَتہِ پٮ۪ٹھ آو نہٕ مِثال روٗد نہٕ یِمن ژانٛگٮ۪ن مِثال کیٚنٛہہ تہِ مگر وۄنۍ ہیوٚتُن کوٗشِش کَرٕنۍ بیٚیہِ یہِ ہسا یِم ژانٛگٮ۪ن ہِنٛز ڈِمانٛڈ یِن ہُہ یِم ییٚمِچ ڈِمانٛڈ ہُمِچ ڈِمانٛڈ یِن وۄنۍ چھُنہٕ کارخان زیادٕ زیادٕ بَڑُن یِمن ہِنٛز ژانٛگٮ۪ن ہِنٛز ڈِمانٛڈ ٲسۍ گۄڈٕ آسان کَم ٲس یِمن ژانٛگٮ۪ن ٲس یِوان اَسہِ 2,000-3,000-4,000-5,000 ڈِمانٛڈ آز کَل چھِ یِوان یِمَن 10,000-20,000 یِتھ کٔنۍ چھِ یِوان یِم ڈِمانٛڈ اگر یِتھَے کٔنۍ آرٹ سون پَکہِ برونٛہہ یِتھَے کٔنۍ کہِ یِم چیٖز پَکان برونٛہہ مےٚ تہِ چھِ آیٹَم پَکان برونٛہہ یِتھ کٔنۍ مِلہِ لُکَن مےٚ روزگار مِلہِ باقٕیَن تہِ یِمو کٲم ترٛٲومٕژ چھِ تِم تہِ کَران تہِ کٲم حظ اَسہِ چھُ وٕنکٮ۪س آرڈَر حظ یِمَن آمُت ژانٛگٮ۪س 20,000 حظ برونٛہہ ٲس نہٕ یِوان یوٗتاہ آرڈَر حظ کینٛہہ وٕنکٮ۪س چھِ اَسہِ واریاہ اَصٕل یِمَن حظ آرڈَر لۄکٕٹۍ تہِ تہٕ بٔڑۍ تہِ یِم چھِ دۄنوٕنۍ حظ زٕ قٕسٕم چھِ یِمَن چھِ دۄنوٕنۍ حظ آرڈَر وٕنکٮ۪س اَسہِ اَصٕل